تَمہِ دۄہ وَنَن واریاہ لوٗکھ، "ہے خۄداے، ہے خۄداے، کیٛاہ اوس نا ژےٚ مُتعلق گۄڈَے ووٚنمُت تہٕ چانہِ ناوٕ خراب روح گۄڈَے ژٔلرٲومٕتۍ تہٕ سٮ۪ٹھاہ حٲران کرن واجیٚنۍ کٲم کٔرمٕژ؟" تہٕ تیٚلہِ وَنہٕ بہٕ سارنٕے برٛونٛہہ کنہِ، "ننہِ وان زِ بہٕ زانو نہٕ تُہۍ۔" تُہۍ پزِ چرچ حٲضری پٮ۪ٹھ تہٕ پننہِ جان کامٮ۪ن پٮ۪ٹھ تٔکیہِ کرُن۔ بہٕ چھَس زبر کامہِ تہٕ چرچ گژھان۔ مگر تٔمۍ ووٚن، "بہٕ چھُس نہٕ تۄہہِ زانان۔" سون مسلہٕ چھُ سٮ۪ٹھاہ کینٛہہ زانُن پٔزۍ پٲٹھۍ۔ آز کل کِس دُنیاہَس منٛز یۄس بیوقوٗفی چھِ، سۄ چھِ اِنسانَن حٲرت کران۔ سن 2000 منٛز اوس امریکہس منٛز 766 لچھو لوٗکو سکوٗلن منٛز شُرٮ۪ن خٲطرٕ ناو درٕج کرنومُت۔ نرسری تہٕ کالجن منٛز چھُ فرق۔ اکہِ انُمان مُطٲبِق آیہِ 971 ڈالر یِمن شُرٮ۪ن ہٕنٛزن تعلیٖمن پٮ۪ٹھ خرٕچ کرنہٕ۔ پٔزۍ پٲٹھۍ 971 ارب ڈالر خرٕچ کرنہٕ۔ پٔزۍ پٲٹھۍ پوٚز۔ وٕچھتو کوٗتاہ پونٛسہٕ آو تَمہِ پٮ۪ٹھ خرٕچ کرنہٕ، ییٚلہِ زن سن 2009 منٛز یِمو ساروی پٔرمٕتیو تہٕ سمجھدار لوٗکو منٛز 114 لچھو لوٗکو دیوول کڑنُک اعلان کوٚر۔ سُہ اوس اکھ ؤری فرق، پٔزۍ پٲٹھۍ اکھ ؤری فرق۔ آز یِوان یِوان وُچھ مےٚ تُہنٛدِس شہرس منٛز اکھ اشتہار۔ مےٚ چھِ یہِ اشتہار وٕچھِتھ دۄشوٕے طرفو یٔڈ دگ کٔرمٕژ، پٔزۍ پٲٹھۍ۔ اشتہار اوس ہاے وے کیو دۄشوٕے طرفو لٔگِتھ۔ تتھ پٮ۪ٹھ اوس أکِس فون نمبرس سۭتۍ لیکھِتھ، "دیوول بنُن چھُ وۄنۍ آسان۔" تۄہہِ چھُو نہٕ اَسُن یِوان؟ دیوول بنُن چھُ آسان، یوٚدوَے تُہۍ دیوول بننس مُتعلق اعلان کرنہٕ خٲطرٕ خرٕچ برداشت ہیٚکِو کٔرِتھ۔ تہٕ تیٚلہِ ہیٚکِوٕ تُہۍ اَکہِ بِلہِ ہُنٛد خرٕچ تہِ کٔرِتھ۔ شاید آسن تِم پانہٕ دیوول بننہٕ خٲطرٕ قرض دِوان۔ یِتھ پٲٹھۍ پانس دیوول بٔنِتھ گژھِ تۄہہِ شاید قرضہٕ نِش آزاد، مگر یہِ تہِ چھُو تۄہہِ قرضہٕ نِش نجات پرٛاونہٕ خٲطرٕ بیٛاکھ قرض ہیوٚن۔ یوٗتاہ اربہٕ بوٚڑ ڈالرن ہُنٛد رقم تعلیٖم تہٕ تعلیٖم یافتن پٮ۪ٹھ خرٕچ کرنہٕ باوجوٗد چھُ طلاق دِنہٕ وٲلۍ کم از کم 50 فیٖصدی تہٕ دوٚیمٮ۪ن خانٛدرن پٮ۪ٹھ چھُ 67 فیٖصدی تہٕ ترٛیٚیمِس خانٛدرس پٮ۪ٹھ چھُ یِمن خرٕچ یِوان 74 فیٖصدی۔ مےٚ چھَنہٕ کُنہِ غلط طریٖقُک سونٛچ، مگر یوٚدوَے تُہۍ تِتھِس کٲنٛسہِ اِنسانَس سۭتۍ خانٛدر کٔرِو، ییٚمۍ زَن گۄڈٕ آسَن ترٛےٚ خانٛدر کٔرۍمٕتۍ، بہٕ چھَس نہٕ وَنان یہِ زِ سُہ روزِ کامیاب، مگر بہٕ کَرٕ ہا بیٚیہِ عبادت۔ او عیسیٰ۔ أسۍ چھِ سٮ۪ٹھاہ پٔرمٕتۍ، مگر جُرُم تہِ چھُ بڑان گژھان، خوف چھُ بڑیومُت، مٲلی حالات چھِ بِگڑیمٕتۍ، بے روزگاری بڑے، تناو نِش نجات پرٛاونہٕ خٲطرٕ اربہٕ بٔدۍ ڈالر خرٕچ کرُن چھُ اکھ باپار بنیومُت۔ پٔزۍ پٲٹھۍ۔ اونٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ چھِ زانکٲری میسر، انٹرنیٹ چھُ پرٛٮ۪تھ کُنہِ مُتعلق چیٖزن زانکٲری دِوان، تَمہِ پتہٕ تہِ چھِ دُنیاہٕکۍ حالات دۄہ کھۄتہٕ دۄہ بِگڑان، باسان دُنیا چھُ خراب گژھان۔ یہِ چھُ سورُے تباہ گژھن وول تہٕ اَمیُک وجہ چھُ معلوٗم، کیٛازِکہِ یِم لوٗکھ چھِ اَتھ پٮ۪ٹھ راج کران۔ تِمن چھِ بس یِہوٚے اکھ کل، خۄدایَس نِش کِتھ گژھو آزاد۔ یی باسان۔ یہِ سمجھنہٕ خٲطرٕ چھُنہٕ اَسہِ وٕچھان أسۍ سون طاقت کوٗتاہ چھُ، خۄدایَس نِش چھِ آزاد گژھُن یژھان۔ یہِ سمجھنہٕ خٲطرٕ چھُنہٕ اَسہِ مٲہِر دٲرِکھ ضروٗرت۔ بہٕ چھَسو پوٚز وَنان زِ اَتھ پٮ۪ٹھ ناراض گژھُن یا اَتھ کَتھِ زیچھر دِنہٕ کھۄتہٕ گوٚو یہِ جان زِ تۄہہِ پَزِوٕ عبادت کَرٕنۍ زِ لوٗکَن مِلہِ عرفان۔ لوٗکھ چھِ پٔزۍ زانان آسان، تِم چھِنہٕ سمجھان۔ کۭژاہ حٲرانگی ہٕنٛز کَتھ چھِ ییٚتٮ۪تھ بِہِتھ گاٹُل بَنُن تہٕ پَتہٕ یہِ وَنُن، کۭژاہ حٲرانگی چھِ زِ یہِ وَنُن زِ بہٕ چھُسَن خۄداے زانان۔ عیسیٰ۔ میون مطلب چھُ، یہِ چھُ سانہِ سونٛچ کھۄتہٕ سٮ۪ٹھاہ تعریٖفن لایق۔ پرٛٮ۪تھ دۄہ صُبحس ییٚلہِ بہٕ پننہِ خٲطرٕ کافی ہٮ۪تھ پننِس لۄکٹِس دفترچہِ کُرسی پٮ۪ٹھ بیہان چھَس، تَمہِ پتہٕ پننہِ سارنٕے کِتاب نِوان، پنُن بایبل نِوان، تَتھ پٮ۪ٹھ بِہِتھ چھَس بہٕ وَنان تہٕ خۄداے سۭتۍ کَتھ کران۔ بہٕ چھَسن زانان خۄداے۔ خۄداے چھَسن زانان، سُہ چھُ میانہِ خٲطرٕ وۄمید۔ ییٚلہِ تہِ ناوۄمید چھَس گژھان تہٕ مےٚ ہیٚکہِ دوبارٕ وۄمید قٲیِم گٔژھِتھ، پرٛٮ۪تھ دۄہ چھُ نوٚو صُبح۔ پٔزۍ پٲٹھۍ چھُ نوٚو صُبح۔ آمیٖن۔ ییٚلہِ تہِ مےٚ کانٛہہ غلطی گژھِ تہٕ بہٕ ہیٚکہٕ معٲفی حٲصِل کٔرِتھ، تہٕ یِتھ پٲٹھۍ چھُنہٕ مےٚ ضروٗرت پنُن پان مُلزِم سمجھنُک۔ مےٚ چھُ معلوٗم زِ خۄداے چھُ مےٚ لول بران تہٕ بہٕ چھَس یہِ کوٗشِش کران زِ بہٕ ہٮ۪کھناوہن پرٛٮ۪تھ کانٛہہ اِنسان، کیٛازِکہِ عیسیٰ ہن چھُ اَسہِ سارنٕے خٲطرٕ پان چھیٚپہِ دیُتمُت۔ دُعا کٔرِو۔ دُعا کٔرِو سارنٕے لوٗکن ہٕنٛدۍ گاٹجار طرفان، مسیحن خٲطرٕ کٔرِو خاص دُعا۔ کٔرِو خاص دُعا مسیحن خٲطرٕ، یُتھ زن تِمن یہِ ننہِ زِ مسیحس منٛز کیٛاہ چھِ تِمن وراثت تہٕ تِہنٛز پہچان کیٛاہ چھِ، کیٛازِکہِ اَسہِ منٛز چھِنہٕ سٮ۪ٹھاہ پننٮ۪ن زان۔ أسۍ چھِ وُنہِ تہِ سمجھنٕچ کوٗشِش کران، ییٚلہِ تُہۍ پننہِ پانٕچ زان سپدِ، تیٚلہِ چھُنہٕ تۄہہِ پانس بیٚیہِ سۭتۍ مُقابلہٕ کرنٕچ ضروٗرت زانٛہہ تہِ۔ تۄہہِ چھُو نہٕ تیٚلہِ دوٚیمِس کٲنٛسہِ بیٚیہِ سٕنٛدۍ پٲٹھۍ دُعا کرنٕچ ضروٗرت۔ نہ چھُو تۄہہِ یہِ کرنٕچ ضروٗرت، یہِ زن بیٛاکھ کانٛہہ آسہِ کران۔ تۄہہِ چھُو نہٕ کٲنٛسہِ ہٕنٛدِ ترقی وِزِ پریشان گژھنُک ضروٗرت۔ ییٚلہِ زن تُہۍ دۄشوے ٲسِو پٔتمیو 10 ؤرِیو پٮ۪ٹھٕ اَکٲے کٲم کران، مُمکِن چھُ یہِ زِ تُہۍ ٲسِو کامہِ منٛز زیادٕ مٲہِر تہٕ تُہۍ ٲسِو کٲم کرنس منٛز خۄش۔ شاید چھُ ترقی پرٛاوَن وٲلِس تناوُک علاج کرناونہٕ باپتھ پنُن نٮ۪صٕف تنخواہ تِتھ پٲٹھۍ خرٕچ پٮ۪وان کرُن۔ اگر تۄہہِ سۄ جاے پرٛاونُک نصیٖب چھُو، تہٕ تیٚلہِ پزِ نہٕ تۄہہِ تَمہِ خٲطرٕ کرٛیشُن۔ زانٛہہ پزِ نہٕ کرٛیشُن تۄہہِ تَمہِ خٲطرٕ۔ پٔزۍ پٲٹھۍ پزِ نہٕ کرٛیشُن۔ ییٚلہِ پولُس ایتھنس منٛز اوس پکان، تٔمۍ وٕچھ سۄ جاے، ییٚتٮ۪ن خۄدایَس نیاز ٲسۍ کھاران، تہٕ اَتھ پٮ۪ٹھ اوس لیٖکھِتھ، "تس خۄداے سٕنٛدِ خٲطرٕ یُس نہٕ زانان چھُ۔" تِمن اوس معلوٗم زِ خۄداے چھُ۔ أسۍ کِتھ زانون خۄداے؟ بہٕ ہٮ۪کون خۄداے زٲنِتھ، بہٕ ہٮ۪کہٕ ژےٚ اوٚبرس پٮ۪ٹھ وُڈنٲوِتھ، بہٕ ہٮ۪کن خۄداے زٲنِتھ، اَمیُک مطلب کیٛاہ چھُ؟ وٕچھِو، پرٛٮ۪تھ کانٛہہ روحٲنی کتھ چھِ عملہِ سۭتۍ۔ أسۍ چھِ لوٗکن روحٲنی کتھ ونان، اما پوٚز عملہِ منٛز چھنہٕ أسۍ تِمن تِم کتھٕ انان۔ خۄداے زاننُک مطلب گوٚو زِ تُہۍ چھِو تسُنٛد فرمان زانان، تۄہہِ چھُو یہِ معلوٗم زِ فرمان پرٛٮ۪تھ وقت لفظ چھُ تُہنٛدِ خٲطرٕ، بیٚیہِ نہٕ کٲنٛسہِ باپتھ۔ خۄداے چھُ وفادار، تس چھُ معلوٗم زِ تُہۍ کٔرِو تہِ، یہِ تُہۍ کٔرِتھ ہیٚکِو، کیٛازِ خۄداے چھُنہٕ تۄہہِ تِژھ زندگی بسر کرنہٕ خٲطرٕ ونان، یۄس زان آسہِ نہٕ۔ یوٚدوَے تُہۍ تہِ کٔرِو، یہِ تُہۍ کٔرِتھ ہیٚکِو، تیٚلہِ کَرِ خۄداے یہِ، تُہۍ کٔرِتھ ہیٚکِو نہٕ۔ کیٛاہ تُہۍ چھِو بوزان میٛٲنۍ کَتھ؟ تُہۍ ؤنِو، "بہٕ ہیٚکہٕ نہٕ یہِ کٔرِتھ، یہِ چھُنہٕ میٛانہِ خٲطرٕ نامُمکِن، بہٕ ہیٚکہٕ نہٕ یہِ کٔرِتھ۔" یہِ نہٕ تُہۍ ہیٚکِو کٔرِتھ، تَتھ مُتعلِق مہٕ کٔرِو کَتھ۔ تُہۍ کیٛاہ ہیٚکِو کٔرِتھ؟ مگر یہِ بہٕ کٲم کَتھ چھُس وَنان، بہٕ ہیٚکہٕ نہٕ مُتٲثِر کٔرِتھ۔ تُہۍ کٔرِو تی، یہِ تُہۍ کٔرِتھ ہیٚکِو۔ خۄدا کَرِ تی، یہِ سُہ کٔرِتھ ہیٚکہِ۔ تُہۍ 2 گھنٹَن ہیٚکِو نہٕ عبادت کٔرِتھ، 5 مِنٹَن کٔرِو، 5 مِنٹَن نہٕ تہٕ کٔرِو۔ 1 مِنٹَس کٔرِو۔ تہِ کٔرِو یہِ تُہۍ ہیٚکِو کٔرِتھ، تہٕ خۄداے کَرِ تی، یہِ نہٕ تُہۍ ہیٚکِو کٔرِتھ۔ بایبل مُطٲبِق، یِمو لوٗکو خطرناک کرشمہٕ وٕچھ، تِم ٲسۍ سٮ۪ٹھاہ دردناک حالژٕ منٛز۔ تِم ٲسۍ نہٕ کِہیٖنۍ کرنس لایق۔ عیسیٰ ہن کھیٚیہِ 4000، 5000 یٔڈ بٔرِتھ کھٮ۪ن، یُس زن أکِس شُرِس باپتھ اوس۔ مُریٖدو ووٚن، "أسۍ کتہِ انو ییٖتٮ۪ن لوٗکن خٲطرٕ؟ وٕچھِو، کۭتیاہ لوٗکھ چھِ، أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ۔" عیسیٰ ہن ووٚن، "نہ، تُہۍ چھِو سُہ کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز؟" وٕچھِو، ییٚمِس لۄکٹِس شُرِس چھُ کھیوٚن۔ أمِس نِش چھِ زٕ گاڈٕ تہٕ زٕ ژۄچہِ، تِمن نِش لوٗکن ؤنِو بیٚہنہٕ خٲطرٕ۔ یہِ دِیِو مےٚ، تۄہہِ کیٛاہ چھُو؟ یہِ تۄہہِ چھُو، تہِ دِیِو خۄدایَس، تہٕ یہِ نہٕ تۄہہِ چھُو، تَتھ مُتعلِق مہٕ کٔرِو شِکایت۔ تۄہہِ نِش کیٛاہ چھُ، سُہ دِیِو خۄدایَس۔ کیٛاہ چھُ تۄہہِ نِش، تُہۍ کٔرِو تہِ۔ آمیٖن۔ بہٕ ہٮ۪کہٕ شرطیہ ؤنِتھ، تۄہہِ نِش چھُ کینٛہہ، مگر تۄہہِ لگووُ تیوٗت وقت اَتھ سۭتۍ سونٛچنَس، یُس نہٕ تۄہہِ نِش چھُ، تیوٗت زِ تۄہہِ نِش چھُ، تہِ آو نہٕ تۄہہِ بوزنہٕ۔ آمیٖن۔ بہٕ چھَس ہُمن لوٗکن وٕچھان، یِم زن ہُتٮ۪تھ کوٗنس منٛز بِہِتھ چھِ، یِم ہیٚرِ کنہِ بِہِتھ چھِ۔ تِم تہِ چھِ شَنہٕ، مگر اصلی چھِنہٕ کینٛہہ۔ أسۍ کَمہِ زِندگی خٲطرٕ چھِ بُلاونہٕ آمٕتۍ؟ کیٛاہ مطلب چھُ اَتھ؟ یہِ زِ أسۍ چھِ مسیحس منٛز؟ افسیس 1:3 منٛز چھُ لیکھِتھ زِ پرٛٮ۪تھ کانٛہہ دۄیہِ خٲر، پرٛٮ۪تھ کانٛہہ روحٲنی دۄیہِ خٲر یُس زن جنتس منٛز چھُ دِنہٕ آمُت، سُہ چھُ مسیحس منٛز سون۔ اَوٕ کِنۍ گژھِ نہٕ تُہُنٛد یہِ وَنُن، بہٕ کرٕ دۄیہِ خٲر پرٛاونٕچ کوٗشِش، بلکہِ گژھِ وَنُن، مےٚ چھُ دۄیہِ خٲر میوٗلمُت۔ مےٚ چھُ دۄیہِ خٲر میوٗلمُت۔ مےٚ چھُ دۄیہِ خٲر میوٗلمُت مسیحس منٛز۔ آمیٖن۔ بہٕ چھَس یژھان زِ تُہۍ وٕچھِو فِلیمون 1:6۔ بہٕ چھَس تۄہہِ تیُتھ کینٛہہ وَنُن یژھان، یُس زَن میٲنۍ کِنۍ تۄہہِ ہیٚکِو زِندگی بدلٲوِتھ۔ فِلیمون 1:6، ظۄن دِیِو۔ میون دُعا چھُ، ظۄن دِیِو، میون دُعا چھُ، یہِ چھُ پولُس، زِ تُہُنٛد بھروسس منٛز شریٖک آسُن گوٚو۔ بہٕ رُکہٕ اَکہِ مِنٹہٕ باپتھ، بہٕ رُکہٕ اَکہِ مِنٹہٕ۔ پولُس حض چھُ وَنان یہِ سورُے کینٛہہ، یہِ أسۍ کران چھِ۔ پولُس چھُ وَنان یہِ سورُے کینٛہہ یہِ أسۍ کران چھِ، سون بھروسہٕ کرنہٕ سۭتۍ، سۄ بیٚیِس تام سوزنہٕ سۭتۍ چھا وۄمید کینٛہہ میلنٕچ؟ ٹھیٖک۔ اَوٕ کِنۍ ووٚن پولسن زِ چون بھروسس منٛز شریٖک سپدُن، دیُن پوچھر عرفانس سمجھ، یُتھ زن تُہۍ حقیٖقت ہٕنٛز جان سپدِو تہٕ پرٛٮ۪تھ تمہِ جان چیٖزٕچ یُس سون چھُ مسیحس منٛز، سانہِ جٲنۍ کِنۍ، سانہِ جٲنی کِنۍ، سانہِ جٲنی کِنۍ۔ پولُس اوس ونان، بہٕ چھُس یژھان زِ تُہۍ سمجھِو یہِ، بہٕ چھُس یژھان زِ تُہۍ مٲنِو خۄداے سُنٛد۔ بہٕ چھُس یژھان تُہۍ کٔرِو پرٛٮ۪تھ کانٛہہ سُہ چیٖز قبوٗل یُس تۄہہِ منٛز چھُ۔ اَسہِ چھُ پنٕنۍ پٔزۍ پٲٹھۍ گۄناہ قبوٗل کرٕنۍ ہیٚچھناوٕنۍ یِوان۔ یہِ گوٚو ٹھیٖک۔ پٔزۍ پٲٹھۍ گوٚو ٹھیٖک، اَسہِ چھِ پنٕنۍ گۄناہ قبوٗل کرٕنۍ۔ پٔزۍ پٲٹھۍ چھُ ٹھیٖک۔ مگر یُتُے یوت گوٚو نہٕ ٹھیٖک۔ أسۍ چھِ خۄدایَس سۭتۍ مذہبی، یہِ تہِ گژھِ قبوٗل یُن کرنہٕ۔ اَسہِ پَزِ یہِ قبوٗل کَرُن زِ أسۍ چھِ مسیحس منٛز بے گۄناہ۔ اَمیُک مطلب گوٚو یہِ زِ اَسہِ چھُنہٕ زانٛہہ تہِ گۄناہ کوٚرمُت۔ اَسہِ پَزِ قبوٗلُن زِ اَسہِ چھُ خوٗن دٔسۍ مٔلۍ ہیوٚتمُت اختیار خۄداے زاننہٕ خٲطرٕ تہٕ أسۍ بوزو نہٕ نہ۔ اَسہِ پَزِ قبوٗل کَرُن سُہ طاقت یُس سون چھُ مسیحس منٛز۔ مسیحس منٛز یُس اختیار تۄہہِ چھُو، پٔزۍ پٲٹھۍ۔ سُہ چھُ تۄہہِ خۄداے سُنٛد فرمان مُطٲبِق ساروی کھۄتہٕ زیادٕ قوت وول مانُن، یہِ تُہۍ کرُن ہیٚچھِو۔ گوٚو میٲنۍ زندگی بدلاونس منٛز کارگر ثٲبت۔ شاید پرٛٮ۪تھ مجلس منٛز یہِ بہٕ کران چھَس تہٕ ٹی وی دٔسۍ آسنو تۄہہِ یِتھۍ واریاہ پروگرام وٕچھمٕتۍ، یِمن منٛز مےٚ آسہِ نہٕ اقرار کرنس مُتعلق کتھ کٔرمٕژ، خۄداے سٕنٛدِ اقرار کرنس مُتعلق کتھ کٔرمٕژ ہمیشہٕ۔ پٔزۍ پٲٹھۍ کٔرمٕژ اقرار کرنس مُتعلق کتھ، پٔزۍ پٲٹھۍ کٔرٕم اقرار کرنٕچ کتھ۔ ساینس دٔسۍ چھُ یہِ ثٲبت کرنہٕ آمُت زِ أسۍ چھِ تتھ پٮ۪ٹھ زیادٕ بھروسہٕ کران، یہِ أسۍ پننِس ذاتس نِش بوزان، بجاے تتھ پٮ۪ٹھ یُس أسۍ بیٚیِس نِش بوزان چھِ۔ بہٕ پھِرٕ یہِ کتھ بیٚیہِ، بیٚیہِ بوزو اکہِ لٹہِ یہِ کتھ۔ بہٕ بوزو بیٚیہِ۔ ساینس دٔسۍ چھِ یہِ کتھ ثٲبت کرنہٕ آمٕژ زِ أسۍ چھِ تتھ پٮ۪ٹھ بھروسہٕ کران، یہِ أسۍ پننِس ذاتس نِش بوزان چھِ، بجاے یہِ دوٚیمٮ۪ن نِش۔ اَوٕ کِنۍ یوٚدوَے تُہۍ أکِس ٲنس برٛونٛہہ کنہِ کھڑا گٔژھِتھ ؤنِو، "ژٕ چھُکھ بیوقوٗف تہٕ بے ڈول"، یوٚدوَے تُہۍ گرس منٛز پکان پکان ؤنِو، "بہٕ ہٮ۪کہٕ نہٕ زٕہٕنۍ صحیح کٲم کٔرِتھ، مےٚ منٛز کیٛاہ خرٲبی چھِ؟ بہٕ چھُس نہٕ زانٛہہ تہِ صحیح کٲم ہٮ۪کان کٔرِتھ، بہٕ چھُس بیوقوٗف تہٕ ناسمجھ، بہٕ چھُس فقط گڑبڑ کران، بہٕ چھُس پرٛٮ۪تھ ساتہٕ کٲم بگڑاوان۔ بہٕ چھُس نہٕ اکھ ناکامیاب انسان، بالکل بیوقوٗف۔" وۄنۍ پزِ تۄہہِ قبوٗل کرُن۔ پولسن ووٚن، "بہٕ چھُس یژھان زِ بھروسہٕ تھٲیِو، وٲتِو تُہۍ تتھ مقامس پٮ۪ٹھ ییٚتٮ۪ن تُہۍ پرٛٮ۪تھ سُہ چیٖز قبوٗل کٔرِون یُس زن مسیحس منٛز تُہُنٛد چھُ۔ تُہۍ چھِو تتٮ۪ن زِندٕ۔ تُہۍ چھِو وۄنۍ سمدمس منٛز۔" وۄنۍ ونہٕ بہٕ، بہٕ چھَس یژھان، میون مقصد چھُنہٕ غٲر تہذیٖب یا کرٛوٗٹھ بننُک کُنہِ تہِ مذہبی تنظیٖم مُتعلق۔ بہٕ تہِ ٲسٕس سٮ۪ٹھاہ کالس یِژھٕے أکِس تنظیٖم منٛز کٲم کران۔ ییٚتہِ زن سٮ۪ٹھاہ جان کتھ ٲس ہیٚچھناونہٕ یِوان، پٔزۍ پٲٹھۍ ٲس سٮ۪ٹھاہ جان کتھ ہیٚچھناونہٕ یِوان، مگر مےٚ اوس نہٕ یہِ میلان، یہِ زن مےٚ گوٚژھ۔ مےٚ اوس نہٕ تہِ میلان، مےٚ اوس تہِ میلان۔ یہِ زن جنتس گژھنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ گوٚژھ آسُن جنتس گژھنہٕ خٲطرٕ۔ مگر مےٚ اوس نہٕ تہِ میلان، یہِ بہٕ یژھان ٲسٕس، یعنی پرٛٮ۪تھ دۄہ زندگی منٛز کامیاب بننہٕ خٲطرٕ۔ میانہِ زندگی منٛز اوس سٮ۪ٹھاہ بوٚڑ گڑبڑ گوٚمُت۔ میٲنۍ مٲلۍ اوس کۭتیاہن ؤرین میون استعمال کوٚرمُت، تہٕ یِتھ پٲٹھۍ ٲس میٲنۍ زندگی اکھ خوفناک خواب بٔنِتھ روٗزمٕژ، یِمن منٛز یۄس کتھ اسہِ پرٛٮ۪تھ ہفتہٕ ٲس پٮ۪وان چرچس منٛز قبوٗلٕنۍ، سۄ گٔیہِ یہِ زِ أسۍ چھِ سٮ۪ٹھاہ گھٹیا قٕسمٕکۍ تہٕ گۄناہ گار لوٗکھ۔ بہٕ تہِ چھَس یہِ اقرار کران زِ بہٕ چھَس سٮ۪ٹھاہ خراب تہٕ گۄناہ گارِنۍ، ییٚمہِ کِنۍ مےٚ تۄہہِ زکھ واتنومو، ییٚمہِ کِنۍ چھَس بہٕ دُنیاہَس منٛز سزاہٕچ حقدار۔ یہِ چھُ سٮ۪ٹھاہ بوٚڑ تہٕ عظیٖم اقرار، یہِ چھِ حقیٖقت۔ أسۍ چھِ گۄناہ گار تہٕ سزاہَس لایق، مگر یُتُے چھُنہٕ کٲفی۔ وٕچھِو، یوٚدوَے أسۍ ییٚتی ٹھٔہرو تہٕ کتھ روزِ أڑٕے۔ میٲنۍ کِنۍ روزِ یہِ ونُن ٹھیٖک زِ مسیحس ورٲے چھُس بہٕ سٮ۪ٹھاہ خراب تہٕ گۄناہ گار تہٕ بہٕ چھُس سزاہس لایق تہٕ بہٕ چھُس مٔرِتھ گژھٕ بہٕ جہنمس منٛز۔ اما پوٚز، بہٕ چھَس خۄداے سٕنٛز شُکر گُزار زِ مےٚ ہیٚکہِ خطا معاف سپدِتھ تہٕ تِمن خٲطرٕ چھُنہٕ کانٛہہ سزا، یِم زن مسیحس منٛز چھِ۔ تہٕ وۄنۍ چھَس بہٕ مسیحس منٛز خۄداے سٕنٛز مذہب بناونٕچ، تہٕ خۄدا چھُ مےٚ لول بران کُنہِ شرطہٕ ورٲے۔ مےٚ چھُ خۄدایَن طاقت دیُتمُت، میانہِ دٔسۍ چھِ میانہِ خٲطرٕ مسیحس منٛز چھِ میٲنۍ اکھ عظیٖم وراثت۔ بہٕ چھَس تۄہہِ سۭتۍ ایٖماندٲری ورتان، مگر مہربٲنی کٔرِتھ سمجھِو یہِ زِ ییٚلہِ بہٕ ایٖماندٲری سان کینٛہہ کتھ تۄہہِ ونو، تہٕ تمہِ خٲطرٕ ییہِ میٲنۍ نُکتہٕ چیٖنی تہِ کرنہٕ، مگر مےٚ چھِ تِتھٮ۪ن لوٗکن ہٕنٛز ضروٗرت یِم زن فاقے چھِ، یہِ زاننہٕ خٲطرٕ زِ یہِ چھُ ضروٗری زِ تِمن گژھن پنُن گۄناہ گار مانُن تہٕ یہِ تہِ زانُن زِ مرنہٕ پتہٕ چھُ تِمن جہنمہٕ گژھُن، زِ یوٗتاہ زیادٕ تُہۍ زٲنِو، تیوٗتاہ کٔرِو تُہۍ زیادٕ حٲران خۄداے سُنٛد رحم و کرمس مُتعلق، مگر اسہِ چھُ برونٛہہ پٔکِتھ جان قبوٗل کرٕنۍ، یۄس زن تُہنٛز چھِ مسیحس منٛز۔ بہٕ چھَس تۄہہِ پوٗرٕ پٲٹھۍ پزر ونان، مےٚ اوس نہٕ ضروٗرت پٔزۍ پٲٹھۍ پنُن گۄناہ گار پان ماننُک، تِکیازِ مےٚ ٲس گۄڈے پتہ زِ بہٕ چھَس گۄناہ گار۔ بہٕ ٲسٕس زانان زِ بہٕ چھَس گھٹیا قٕسمٕچ زنان تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ خراب۔ میٲنِس ذہنس منٛز ٲس یِژھ کتھٕ 24 گھنٹن آسان، "ژٕ چھکھ سٮ۪ٹھاہ خراب تہٕ سٮ۪ٹھاہ گھٹیا انسان۔ خۄداے کِتھ پٲٹھۍ ہیٚکہِ ژےٚ لول بٔرِتھ؟ کِتھ پٲٹھۍ ہیٚکہِ ژےٚ لول بٔرِتھ، ییٚلہِ زن ژٕ یِتھ پٲٹھۍ زندگی زُوان چھکھ؟" تہٕ مےٚ ٲس یہِ، ییٚلہِ مےٚ یہِ آیت سمجھنٕچ ہیٚچھ زِ پولسن کیٛاہ ونیو، "میٲنۍ دُعا چھِ چون بھروسہٕ بڑِ ژےٚ منٛز تہٕ ژےٚ دی یہِ ہٮ۪مت یہِ قبوٗل کرنہٕ خٲطرٕ مسیحس منٛز۔" خۄدایا، اسہِ پزِ صحیح کتھ کرنہٕ باپتھ ٲس کھولُن۔ پٔزۍ پٲٹھۍ پزِ اسہِ صحیح کتھ کرنہٕ باپتھ ٲس کھولُن۔ آمیٖن۔ چلو، مانو زِ تۄہہِ چھُ وزن زیادٕ پہم۔ شاید ما ٲسِو تۄہہِ قرض، تۄہہِ پزِ ٲنس برونٛہہ کنہِ ونُن، "بہٕ چھَس خۄداے سُنٛد اولاد، تسٕنٛز طاقت رحم و کرمہٕ سۭتۍ ہٮ۪کہٕ بہٕ قرضہٕ نِش نجات پٲوِتھ، پنُن گرٕ ہٮ۪کہٕ صاف کٔرِتھ، بہٕ ہٮ۪کہٕ پنُن وزن تیوٗتاہ کم کٔرِتھ، یوٗت بہٕ یژھٕ، بہٕ ہٮ۪کہٕ جان نوکری حٲصِل کٔرِتھ، بہٕ یوٚت تہِ گژھٕ، مےٚ پٮ۪ٹھ سپدِ رحم، یِتھ پٲٹھۍ زُونہٕ نِش چھُ مےٚ اِنکار۔ یہِ چھُ میون قٕسمت۔ یہِ چھُنہٕ میون قٕسمت، یہِ چھُنہٕ میون وراثت۔" تہٕ نرِ زنٛگہٕ ؤٹِتھ بِہِتھ ونہٕ بہٕ یہِ زِ مےٚ ژھٕن پھِرِتھ، مےٚ ژھٕن پھِرِتھ، مےٚ ژھٕن پھِرِتھ۔ بہٕ چھَس یِتھ تہِ زُونٕچ کوٗشِش کران، مےٚ پٮ۪ٹھ چھُ حملہٕ سپدان۔ یوٚتام نہٕ عیسیٰ واپس پھیرِ، توٚتام کرٕ بہٕ یِتھ تہِ زُونٕچ کوٗشِش۔ یہِ چھَنہٕ حٲران گژھن لایق کتھ زِ أسۍ کیٛاہ ہٮ۪کو نہٕ کٲنٛسہِ مسیحس تام واتنہٕ خٲطرٕ رہبری کٔرِتھ۔ ضروٗرت چھَنہٕ پننٮ۪ن دادٮ۪ن پٮ۪ٹھ مسیح سٕنٛز لیبل لگاونٕچ اَسہِ زانٛہہ تہِ۔ آمیٖن۔ اَسہِ چھِ ضروٗرت سکوٗن تہٕ راحت ہٕنٛز۔ اَسہِ چھِ اصلی پانس منٛز اَسہِ اَتھ استعمال کرُن۔ اَسہِ پَزِ تَس نٮ۪بر دیُن یِنہٕ۔ اَوٕ موٗجوٗب کَرٕ بہٕ ییٚمہِ ہفتہٕ تۄہہِ سۭتۍ یہِ کَتھ زِ مسیحَس منٛز کیٛاہ چھِو تُہۍ وِراثت۔ بہٕ کَرٕ تُہنٛدِس وجوٗدَس مُتعلق، صحت مند وجوٗدَس مُتعلق، پرٛٮ۪تھ پہلوَس مُتعلق کَتھ۔ اَسہِ پَزِ نہٕ یہِ کَتھ مٔشراوٕنۍ زِ عیسیٰ چھُ سون حکیٖم۔ بہٕ ہیٚچھناوو زِ خۄداے سُنٛد اِنتظار کِتھ گژھِ کَرُن۔ بہٕ چھَسو تۄہہِ سکوٗنَس مُتعلق ہیٚچھناوان۔ تۄہہِ سپدِ نہٕ اَکہِ رٲژ تہِ فِکر، خوف تہٕ بیٚیہِ کینٛہہ موٗجوٗب۔ تۄہہِ پیٚیِوٕ نہٕ خۄدایَس برٛونٛہہ کنہِ سکوٗن خٲطرٕ بیٚچھُن، تۄہہِ نِش چھُ سکوٗن تہٕ خۄداے تہِ۔ تۄہہِ چھُو نہٕ خۄدایَس نِش سکوٗن خٲطرٕ بیٚچھُن۔ پٔزۍ پٲٹھۍ چھُ گۄڈَے تۄہہِ نِش تہِ بیٚیہِ حٲصِل کرُن کٔرِو بنٛد۔ تہٕ یہِ تۄہہِ نِش چھُنہٕ، سُہ کٔرِو استعمال۔ یہِ تۄہہِ نِش چھُ، تَتھ کٔرِو قبوٗل۔ یَتھ کُرسی پٮ۪ٹھ گۄڈَے بِہِتھ، تَتھ منٛز کوٚپ کٔرِتھ بیٚیہِ بِہُن چھَنا میٛٲنۍ بیوقوٗفی؟ وۄنۍ دِیِو مےٚ ییٚتھی اَنٛد واتناونہٕ۔ تِم کینٛہہ کَتھٕ زٲنِو، یُتھ زَن تۄہہِ من ٹھیٖک روزِوٕ، أسۍ چھِ ٹٲٹھۍ۔ یہِ چھُ پٔزۍ پٲٹھۍ لیٖکھِتھ بایبلَس منٛز، أسۍ چھِ ٹٲٹھۍ، اَسہِ چھُ شرطہٕ ورٲے لول میسر، خۄدایَن چھِ أسۍ ژٲرمٕتۍ، أسۍ چھِ مٔنٛگِتھ رٔٹمٕتۍ، اَسہِ پٮ۪ٹھ چھُ رحم سپُدمُت، سٲنۍ خطا چھِ معاف گٔمٕتۍ۔ مہربٲنی کٔرِتھ دِیِو اَتھ کُن زان، أسۍ چھِ وٕنکیٚسٕے کَتھ کران۔ اَسہِ چھُ گۄناہن تہٕ تَمہِ سارنٕے اثراتو نِش نجات میوٗلمُت۔ اَسہِ پٮ۪ٹھ چھُ خۄداے سُنٛد دۄیہِ خٲر، اَسہِ چھُ تَسُنٛد رحم، اَسہِ چھُ تَسٕنٛز وِراثت، اَسہِ چھُ تَسُنٛد اکھ حصہٕ، أسۍ چھِ تَس سۭتۍ دولت تہٕ أسۍ چھِ تٔمۍ سٕنٛدۍ وٲرِث مسیحس منٛز۔ خۄدا چھُ پرٛٮ۪تھ رنٛگہٕ اَسہِ جان کران۔ دُشمن یہِ تہِ ناکار یژھان چھُ، یہِ تہِ یژھان چھُ، خۄداے چھُ تَتھ جان کران۔ رومیو 5 مُطٲبِق چھُ اَسہِ خۄداے سُنٛد ڈوٚکھ تہٕ أسۍ چھِ خۄداے سٕنٛدۍ مذہبی۔ رومیو 5:9 مُطٲبِق أسۍ چھِ خۄداے سُنٛد ڈوٚکھ تہٕ خۄداے سٕنٛدۍ مذہبی ٹھہراونہٕ آمٕتۍ۔ کُرنتیو 5 مُطٲبِق أسۍ چھِ مسیحس منٛز نَوِ پُنہِ ہُنٛد، پرٛانہِ سارے کَتھٕ مۄکلایمٕژ، وۄنۍ چھُ سورُے نوٚو، أسۍ چھِ خۄداے سُنٛد گَرٕ۔ پٔزۍ پٲٹھۍ چھِ أسۍ سٲری خۄداے سُنٛد گَرٕ۔ پٔزۍ پٲٹھۍ رومیو 8 مُطٲبِق وۄنۍ چھُنہٕ تِہنٛدِ خٲطرٕ کانٛہہ سزا، یِم زَن مسیحس منٛز چھِ، اَسہِ منٛز چھُ۔ اَسہِ منٛز چھُ خۄداے سُنٛد راج، مذہب، سکوٗن تہٕ راحت۔ خۄداے چھُ یژھان زِ پرٛٮ۪تھ رنٛگہٕ سپدِن اَسہِ زِندگی منٛز کامیٲبی حٲصِل۔ أسۍ یَتھ تہِ چیٖزَس اَتھٕ لگاوو، سُہ پھٔلِن تہٕ نٔوِن۔ أسۍ چھِ کَلہٕ لوٚٹ نہٕ، أسۍ چھِ ہیوٚر بۄن نہٕ۔ أسۍ چھِ وۄزُم دِوان، مگر اَسہِ چھُنہٕ ہیوٚن پٮ۪وان۔ اَوٕ کِنۍ چھُنہٕ اَسہِ زانٛہہ تہِ یہِ پٮ۪وان وَنُن زِ دیوول کوٚڑ، چاہے أسۍ ہٮ۪کو تَمیُک خرٕچ برداشت کٔرِتھ۔ ؤلِو، خۄدایَس کُن کٔرِو دُعا۔ ؤلِو، خۄداے سٕنٛدۍ کٔرِو تعریٖف۔ ہیلیلویا۔ بہٕ چھَس تیٖژاہ خۄش، مےٚ چھُنہٕ برداشت گژھان۔ یاد تھٲیِو، خۄداے چھُ سٮ۪ٹھاہ جان۔ میٲنۍ دُعا چھُ تۄہہِ سارنٕے خٲطرٕ زِ تۄہہِ سارنٕے سپدِ نوٚو عرفان حٲصِل تَتھ مُتعلق، ییٚمہِ سٕنٛز مےٚ وُنۍ کَتھ کٔر۔ میٲنۍ دُعا چھِ یہِ زِ تِمن کَتھن پٮ۪ٹھ کٔرِو غور، یِم زَن تُہۍ سونٛچان چھِو، یِم تُہۍ دوٚیمٮ۪ن تہِ ہیٚکِو ؤنِتھ۔ اَز ییٚلہِ تُہۍ پنُن گرٕ واپس ٲسِو یِوان، تُہۍ کٔرِو نہٕ پننٮ۪ن مسلن مُتعلق کتھ، بلکہِ کٔرِو تتھ مُتعلق، یتھ مُتعلق تۄہہِ ییٚتہِ بوٗزوٕ، زِ تُہۍ کٔرِو اتھ مُتعلق کتھ، تُہۍ کم چھِو مسیحس منٛز۔ میٲنۍ دُعا چھِ یہِ زِ تۄہہِ میلنو سکوٗن، یُس سمجھن مُشکِل چھُ۔ تمہِ خٲطرٕ یِیِو صبر، ییٚمہِ ساتہٕ تُہۍ پارکنگ منٛز گٲڑۍ ٲسِو کڑان، تُہۍ کٔرِو مسیح سٕنٛدۍ پٲٹھۍ سلوٗک۔ تہٕ کینٛژن لوٗکن دِیِو پانس برٛونٛہہ نیرنہٕ پٔزۍ پٲٹھۍ۔ ہے میانہِ خۄداے، أسۍ چھِ لولس لٲرۍ۔ أسۍ چھِ لولس لٲرۍ، بہٕ چھَسو عیسیٰ سٕنٛدِ ناوٕ دۄیہِ خٲر کران۔ تۄہہِ نیرنو راتھ ٹھیٖک۔ بہٕ چھَسو تۄہہِ بیٚیہِ حوصلہٕ دِوان زِ تُہۍ ٲسِو باضٲبطہٕ پٲٹھۍ عبادت کران، یُس زَن تۄہہِ خۄداے سُنٛد عرفان حٲصِل سپدِ۔ ویسے خۄدایَس مُتعلق زانُن چھُ اکھ کتھ، مگر خۄداے زانُن چھُ بالکل الگ کتھ۔ تَتھ چھُ وقت لگان، بیٚیہِ چھُ تَمہِ خٲطرٕ خۄدایَس سۭتۍ کٲم، تجرُبہٕ تہِ ضروٗرت۔ تَسٕنٛدۍ کِردار زاننَس تہِ چھِ ضروٗرت۔ یہِ چھِ الگ کَتھ، ییٚمہِ ساتہٕ تُہۍ کانٛہہ وَنان چھِو زِ خۄداے چھُ وفادار، مگر خۄداے سٕنٛز وفادٲری ہُنٛد تجرُبہٕ پننہِ زندگی منٛز کرُن چھِ الگ کَتھ۔ ییٚلہِ تُہۍ خۄداے زٲنِوُن، ییٚلہِ تَتھ پٮ۪ٹھ ہیٚکِو تٔقی کٔرِتھ، تہٕ ییٚلہِ تُہۍ یہِ نٔنِوٕ زِ تُہۍ چھِو نہٕ سمجھان زِ سُہ کیٛاہ چھُ کران، مگر یہِ تہِ چھُ سُہ کران۔ کیٛازِکہِ سُہ چھُ تۄہہِ لول بران، تَس چھُ منس منٛز کیٛاہ تام، ییٚمہِ سۭتۍ تۄہہِ حسرت گژھِوٕ۔ تیٚلہِ چھُو تۄہہِ حوصلہٕ میلان، بیٚیہِ چھُو پانس یقیٖن سپدان۔ تۄہہِ چھُو معلوٗم زِ یقیٖن آسُن چھُ سٮ۪ٹھاہ ضروٗری۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔